السلام علیکم ورحمۃ اللہ وبرکاتہ۔ شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ سُنٛد اکھ مشہوٗر و معروٗف شعر چھُ عرض، سٲری ہے سمہن أکسٕے رزِ لمہن، ادٕ مسا راے ہا کہن گاو۔ تھوڑا بہت کرو اتھ ییٚمہِ آیہِ تشریح زِ تمام مخلوقات چھِ اکی خمیٖرِ پٮ۪ٹھ پٲدٕ سپدیمٕتۍ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ زن لِکھایہِ ہٕنٛز شروٗعات چھےٚ سپدیمٕژ۔ مثلاً، نۄقطہٕ، حروٗف، لفظ، جملہٕ، مضموٗن تہٕ امہِ پتہٕ اکھ کِتابہِ ہٕنٛز شکل بنٕنۍ۔ لہذا چھُ امہِ کتھِ ہُنٛد خیال تھاوُن زِ اسہِ پزِ پانہٕ وٲنۍ رٔلِتھ مِلِتھ پکُن تہٕ اکھ بٔنِتھ روزُن، تاکہِ اغیار گژھن نہٕ زور۔ دوٚیِم مثال چھِ یِتھ پٲٹھۍ عرض زِ یِتھ پٲٹھۍ قطرٕ قطرٕ چھِ رٔلِتھ میٖلِتھ اکھ بوٚڑ تہٕ باڑو دٔریاو بناوان، مگر تیٚلی ییٚلہِ یِم سٲری آبہٕ قطرٕ پنٕنۍ خُدی مِٹٲوِتھ نرمی سان أکِس بیٚکِس نالہٕ متہِ رٹان چھِ تہٕ اکھ بوٚڑ سمندر چھِ بناوان۔ ترٛیٚیِم مثال چھِ یِتھ پٲٹھۍ پیش۔ مثال چھِ یہِ زِ تمام آسمٲنی کِتابن ہُنٛد چھُ اَکُے مقصد، سُہ چھُ یہِ زِ اِنسان رلن پانہٕ وٲنۍ أکسٕے جنڈس تل تہٕ کرن أکسٕے ذاتہٕ سٕنٛز عبادت، ییٚمِچ مثال بیت اللہ چھُ، ییٚتہِ سٲری أکِس کپرس ؤلِتھ پانہٕ وٲنۍ خۄش تہٕ خۄشحال روٗزِتھ أکِس خۄداے سٕنٛز عبادت چھِ کران۔ باقی والسلام۔